السلام علیکم students, I hope all of you will be fine. So let us start our first chapter and lecture 1, and that's relations and functions, especially for the class 11th. أسۍ پَرو رِلیشنز اینڈ فنکشنز یَتھ لیکچر سیٖریٖز منٛز، اِنشاء اللہ۔ بہٕ چھُس اُمید کران کہِ تۄہہِ یِیو اَصٕل پٲٹھۍ سَمٕجھ یہِ۔ تو let us start. So the topic is relations and functions. It's for class 11th, so it is a lecture first. اِنٹروڈکشنَس منٛز کَرو أسۍ، أسۍ دِمو برٛیٖف اِنٹروڈکشن آف سیٹس، تِکیٛازِ یُس یہِ رِلیشن فنکشن چھُ، یہِ چھُ مینلی، اَتھ یُس بیس چھےٚ بَنان، سۄ چھےٚ بَنان سیٹزَن پٮ۪ٹھ۔ سو تۄہہِ گژھِ تھوڑا آسُن سیٹزُک کنسیپٹ، سُہ کَرٕ بہٕ تھوڑا بہت کلیئر۔ البتہ اِلابریٹڈ کَرٕ نہٕ بہٕ یَتھ منٛز کینٛہہ۔ اِنشاء اللہ for the coming lectures on the sets, I will elaborate the sets. سُہ کَرٕ بہٕ اَصٕل پٲٹھۍ تَتھ منٛز ڈِفاین۔ تہٕ یَتھ لیکچر سیٖریٖز منٛز دِمہٕ بہٕ تھوڑا ٹِڈ بِٹس اَمِکۍ سیٹزَن ہٕنٛدۍ، تاکہِ تۄہہِ گوٚژھ understand relations and functions. So first کَرٕ بہٕ تۄہہِ برٛیٖف اِنٹروڈکشن آف سیٹس دِمہٕ بہٕ۔ My second priority will be roster, tabular form and the set builder form. کَرو تھوڑا تَتھ پٮ۪ٹھ، دِمہٕ بہٕ اِنٹروڈکشن کہِ what do you mean by roster form یا ٹیبُلر فارم ؤنۍتوس، and what do you mean by set builder form. Okay, اس کے بعد ہم آئیں گے کارٹیزین پروڈکٹ آف سیٹس پہ، جو that from this topic, Cartesian product of sets, the relation functions actually starts. So actually, یُس اَسہِ برٛیٖف اِنٹروڈکشن آف سیٹس چھُ، تَمہِ سۭتۍ گژھیو تۄہہِ انڈرسٹینڈ کہِ مطلب یُس اَسہِ رِلیشنُک، یُس اَسہِ سیٹزَس یُس کنسیپٹ لگان چھُ اَسہِ ضوٚرَتھ رِلیشنز تہٕ فنکشنَس منٛز، تَوَے دِمو أسۍ سیٹزَن پٮ۪ٹھ تھوڑا اِنٹروڈکشن، تاکہِ تۄہہِ یِیو سَمٕجھ فنکشن کیٛاہ گٔے تہٕ رِلیشن کیٛاہ گٔے، تِکیٛازِ رِلیشن فنکشن منٛز چھِ سیٹزَن ہُنٛد استعمال گژھان۔ That's why we have to give the brief introduction of sets. تَمہِ پَتہٕ کَرو أسۍ فاینلی آرڈٲرڈ پیئر کیٛاہ گٔے۔ Ordered pair is associated with the Cartesian product. تہٕ finally we will reach the relation and finally then function. ٹھیٖک چھا؟ سو فٔسٹ ٹاپِک یُس تۄہہِ ایٚکچُلی چھُ چیپٹر نمبر 2 کلاس 11تھس منٛز یِوان، relations and functions. Actually problem کیٛاہ چھےٚ کہِ رِلیشن فنکشن چھُ مےٚ باسان واریاہ، مطلب سٹوٗڈنٛٹ واریاہ کم انڈرسٹینڈ کران یہِ چیٖز، تِکیٛازِ because یُس یہِ رِلیشن فنکشن چھُ اَسہِ ہایر میتھَس منٛز لگان، سپیشلی ییٚلہِ تُہۍ پگاہ اِنشاء اللہ فٔردَر سٹڈیٖز کٔرِو ہیوٚر کُن، لایک رِیَل اینَلِسِس منٛز چھِ اَسہِ یہِ لگان۔ That's why کہِ یہِ چھُ تھوڑا باسان سخ پَہمَتھ۔ سخ چھُنہٕ کینٛہہ، اِنشاء اللہ محنت ییٚلہِ کٔرِو تُہۍ، with the passage of time it will become easier for you, اِنشاء اللہ۔ ٹھیٖک چھا؟ ایٚکچُلی بہٕ چھُس کٲشُر کران اسی لیے تِکیٛازِ most of the students don't understand English, and that's why. تو بہٕ چھُس وَنان کہِ کٲشرِسٕے منٛز زیادٕ سَمجھُن، سُہ چھُ زیادٕ بہتر سانہِ خٲطرٕ۔ ٹھیٖک چھا؟ تو اَمہِ پَتہٕ کَرو أسۍ، سو فٔردَر سٹارٹ کَرو أسۍ تیٚلہِ برٛیٖف اِنٹروڈکشن آف سیٹس کَرو أسۍ تیٚلہِ start. So let us go towards the sets. So set actually آسیو تۄہہِ پوٚرمُت، اَڑیو آسہِ پوٚرمُت، اَڑیو آسہِ نہٕ پوٚرمُت کینٛہہ۔ تہٕ set, what do you mean by set? یہِ چھو تۄہہِ بِلکُل، اگر تُہۍ چیپٹر نمبر 1 تہِ کھوٗلِو کلاس 11تھُک، تَتھ منٛز تہِ چھُ گۄڈَے تۄہہِ سیٹس دِتھ سُہ چیپٹر۔ تَتھ منٛز کیٛاہ چھُ وَنان، سیٹ کیٛاہ گوٚو؟ A set is a well defined collection of objects. یُس یہِ سیٹ چھِ, it's a well defined collection of the objects. أسۍ سَمجھو یہِ۔ سو اَتھ منٛز چھِ زٕ وٲڈ یِم مین چیٖز چھِ۔ Number 1, that is well defined, and then there is a collection of objects. So یہِ سیٹ کیٛاہ چھُ؟ یہِ گژھِ آسُن ویل ڈِفاینڈ۔ ویل ڈِفاینڈ مطلب گوٚو کہِ ییٚلہِ تُہۍ یہِ بیان کٔرِو، اَتھ منٛز گژھِ نہٕ کھُردُری کانٛہہ یِنۍ کینٛہہ۔ بیٚیہِ گژھِ یہِ آسُن کلیکشن اوبجیکٹن ہٕنٛز۔ کلیکشن مطلب یِتھ پٲٹھۍ أسۍ باسکیٹس منٛز چھِ تھاوان 10 ایپلز یا 20 ایپلز تھاوو، یعنی کہِ اکھ کلیکشن گژھِ یہِ آسٕنۍ، 5، 10، 20، 30، ٹھیٖک چھا؟ یا اکھ یا زٕ، ترٛےٚ، ژور، فٔردر آن لایک that. یِتھَے پٲٹھۍ اگر أسۍ وَنان چھِ، لایک أسۍ چھِ وَنان کہِ ژوٗنٛٹھۍ ٹوٗنٛکٕر یا اَمبہٕ ٹوٗنٛکٕر، because that is a collection. سُہ چھِ یِوان کلیکشن ماننہٕ اَسہِ۔ اَمبہٕ ٹوٗنٛکٕر وَنٕنۍ، ژوٗنٛٹھۍ ٹوٗنٛکٕر وَنٕنۍ، that forms the collection. سُہ سیٹ کیٛاہ چھُ؟ سیٹ چھُ well defined collection of objects، یعنی کہِ اکھ اوبجیکٹن ہٕنٛز کلیکشن چھےٚ آسان سۄ، مگر سۄ چھےٚ آسان اکھ ویل ڈِفاینڈ، یعنی کہِ کھُردٕری چھَنہٕ تَتھ منٛز آسان کینٛہہ۔ فار ایگزامپل، بہٕ زَن نِمہٕ اکھ ٹوٗکٕر، تَتھ منٛز ترٛاوٕ بہٕ صرف ژوٗنٛٹھی یٲتٮ۪ن، اَتھ منٛز ترٛاوٕ نہٕ بہٕ اَمب کِہیٖنۍ۔ گوٚو، یُس مےٚ یہِ ٹوٗکٕر نی، اَتھ منٛز چھےٚ صرف ژوٗنٛٹھی یٲتٮ۪ن۔ That means یہِ چھِ اکھ کلیکشن اور بیٚیہِ چھےٚ ویل ڈِفاینڈ۔ ویل ڈِفاینڈ کیٛازِ چھےٚ؟ تِکیٛازِ اَتھ منٛز ترٛوو مےٚ بدل مٮ۪وٕ کِہیٖنۍ۔ So this forms a well defined collection. So it will be called as set. سمجھ چھا یِوان؟ So what is set? So set چھُ اکھ ویل ڈِفاینڈ، ویل ڈِفاینڈ مطلب کھُردٕری گژھِ نہٕ اَتھ منٛز روزٕنۍ بالکل کِہیٖنۍ۔ مطلب اگر ژٕ اکھ اوبجیکٹ چھُکھ نِوان یا کلیکشن چھُکھ نِوان چیٖزن ہٕنٛز، سۄ گژھِ سۄے یٲژ کلیکشن روزٕنۍ۔ اَتھ منٛز گژھکھ نہٕ ژٕ بیٛاکھ اکھ چیٖز نوٚو کَرُن ایڈ کینٛہہ، تَمہِ سۭتۍ گژھِ یہِ ویل ڈِفاینڈ پراپرٹی گژھِ برٛیک۔ یۄس یہِ سیٹ چھُ، یہِ چھُ وَنان یہِ گژھِ آسُن ویل ڈِفاینڈ۔ سُہ ویل ڈِفاینڈ پراپرٹی چھِ، یہِ کھُردٕری گژھِ نہٕ روزٕنۍ اَتھ منٛز کِہیٖنۍ۔ یعنی کہِ اگر بہٕ کلیکشن آف مینگوز نِمہٕ بہٕ أکِس باسکیٹَس منٛز، تَتھ منٛز گژھِ صرف مینگوزٕے یٲتۍ آسٕنۍ، تیٚلہِ وَنَکھ ژٕ سُہ چھُ set. Otherwise it can't be called as set. تِکیٛازِ یُس یہِ ویل ڈِفاینڈ پراپرٹی چھےٚ سیٹزَن خٲطرٕ ضروٗرت، یہِ گژھِ گژھٕنۍ پوٗرٕ۔ It must be there. یہ وہاں پہ ہونی چاہیے ویل ڈِفاینڈ پراپرٹی، ادروائز أسۍ ہٮ۪کو نہٕ تَتھ سیٹ ؤنِتھ کینٛہہ، اِوٕن کہِ اگر سۄ کلیکشن آسہِ تہِ پَتہٕ۔ فار ایگزامپل، بہٕ زَن نِمہٕ ٹوٗکٕر، تَتھ منٛز ترٛاوٕ بہٕ اَمبہٕ تہِ، تَتھ منٛز ترٛاوٕ بہٕ ژوٗنٛٹھۍ تہِ، تَتھ منٛز ترٛاوو أسۍ، فار ایگزامپل، ویجِٹیبلٕز تہِ ترٛاوو قٕسمَن ہٕنٛدۍ، لایک برٛنجل تہِ ترٛاوو تَتھ منٛز۔ اگر بہٕ یِم سٲری ترٛاوٕ أکسٕے باسکیٹَس منٛز، اَتہِ کیٛاہ گوٚو؟ یہِ ویل ڈِفاینڈ پراپرٹی گٔے برٛیک، یہِ کھُردُری گٔے اَتہِ کرٛیٹ۔ گوٚو، اَتھ ہٮ۪کو نہٕ أسۍ سیٹ ؤنِتھ۔ کلیکشن چھےٚ، yes, it is a collection, but it can't be said now a set. We can't say it is a set because اَتھ چھےٚ زٕ پراپرٹی ضوٚرَتھ اَسہِ سیٹزَس۔ سیٹ گژھِ آسُن ویل ڈِفاینڈ اور بیٚیہِ گژھِ آسٕنۍ یہِ کلیکشن۔ یِم زٕ پراپرٹی گژھِ سیٹِسفاے کَرُن۔ سو تاکہِ تھوو یاد، سیٹزٕ خٲطرٕ چھےٚ زٕ پراپرٹی ضوٚرَتھ۔ Number 1, it must be well defined. اور بیٚیہِ دوٚیِم پراپرٹی کیٛاہ چھےٚ؟ یہِ گژھِ آسٕنۍ کلیکشن گژھِ آسٕنۍ یہِ۔ Then you will call it a set. For example, مےٚ چھِ ایگزامپل یوٚتَن دِژمٕژ، the set of natural numbers. Set of natural numbers. Natural numbers starts from 1, 2, 3, 4, so on. That forms the set. Because یِم تِم تۄہہِ نمبر ؤنِو مےٚ، 1 چھُ، 2 چھُ، 3 چھُ، 4 چھُ، فٔردر آن چھِ، these are all numbers. اَتھ منٛز ترٛوو نہٕ مےٚ بدل کانٛہہ نمبر کینٛہہ، لایک اَتھ منٛز ترٛوو نہٕ مےٚ ریشنل نمبر کینٛہہ۔ So this forms a set. That's why, because it satisfies the two properties of the sets. Number 1 is well-defined property and number second is collection of the objects. So this will be the set. ہاں، بیٛاکھ ایگزامپل دِمو أسۍ، like Brilliant Mathematicians of the World is not a set. Why this is not a set? Look at the thing. وٕچھ سا، یہِ کیٛازِ چھُنہٕ سیٹ کِہیٖنۍ؟ Because وٕچھ سا، میتھمیٹِشَن چھِ مےٚ نِمٕتۍ برٛیلینٹ میتھمیٹِشَن۔ فار ایگزامپل، مون مےٚ it is a collection of mathematics. Collection گوٚو پراپرٹی سیٹِسفاے۔ سیٹ خٲطرٕ چھےٚ زٕ پراپرٹی سیٹِسفاے گژھان گژھنہِ۔ Number 1 is collection, number second is well defined. اچھا، برٛیلینٹ میتھمیٹِشَن ییٚلہِ بہٕ نِوان چھُس، it forms a collection. یہِ چھُ کلیکشن بناوان۔ Because میتھمیٹِشَن نی مےٚ واریاہ، أمۍ بنوو collection. The one property is satisfied. Now let's come to the second property. What is second property? It said it should be well defined. It must be well defined. أسۍ وٕچھو ویل ڈِفاینڈ چھا یہِ کِنہٕ کِہیٖنۍ نہٕ۔ اچھا، فار ایگزامپل، تُہۍ چھُو کلاسَس منٛز 10، 30 سٹوٗڈنٛٹ آسنو تۄہہِ یا 50 سٹوٗڈنٛٹ ٲسِو تُہۍ۔ فار ایگزامپل، تُہۍ ؤنِو أکِس سٹوٗڈنٛٹَس یا فرٛٮ۪نٛڈ چھُو تۄہہِ، تُہۍ ؤنِو أکِس فرٛٮ۪نٛڈَس، وَن سا ژےٚ کُس میتھمیٹِشَن چھُے باسان قٲبِل؟ سُہ وَنہِ ژےٚ مےٚ چھُ باسان آینسٹاین قٲبِل۔ بیٚکِس نِش گژھکھ، سُہ وَنہِ مےٚ چھُ باسان ایزیک نیوٗٹن قٲبِل۔ ٹھیٖک چھا؟ بیٚکِس نِش گژھکھ، سُہ وَنہِ فار ایگزامپل مےٚ چھُ باسان گاس چھُ قٲبِل، because Gauss is one of the mathematician. یا بیٚکِس نِش گژھو، سُہ وَنہِ آریہ بھٹہ چھُ قٲبِل، یا بیٚکِس نِش گژھو، سُہ وَنہِ برہماچاریہ چھُ قٲبِل۔ سو مطلب so many mathematicians are there, like Ramanujan is also a mathematician. کانٛہہ وَنہِ نہ مےٚ چھُ رامانوجن زیادٕ پسنٛد، سُہ چھُ زیادٕ قٲبِل۔ سو مطلب یُس یہِ ویل ڈِفاینڈ چھُ، اَتھ گٔے کھُردُری کرٛیٹ، یہِ ویل ڈِفاینڈ پراپرٹی گٔے نہٕ سیٹِسفاے کِہیٖنۍ۔ تِکیٛازِ أکۍ سٕنٛدِ خٲطرٕ چھُ اَکھ قٲبِل، بیٚکہِ سٕنٛدِ خٲطرٕ چھُ بیٛاکھ قٲبِل۔ So this well defined property doesn't remain it there. So one property is satisfied, no matter it is a collection of objects. But what about the other property? It doesn't satisfy that property. So أسۍ ہٮ۪کو نہٕ یہِ ؤنِتھ کہِ یہِ چھُ ویل ڈِفاینڈ وۄنۍ کِہیٖنۍ۔ سو اگر مےٚ یہِ برٛیلینٹ میتھمیٹِشَنز نی وٲلڈٕکۍ، یعنی کہِ اگر مےٚ میتھمیٹِشَن نی وٲلڈٕکۍ، تَتھ منٛز چھُ اَکھ سٹوٗڈنٛٹ چھُ وَنان، "سَر، مےٚ چھُ یہِ پَسنٛد، یہِ حظ چھُ قٲبِل زیادٕ۔" ہُہ چھُ وَنان بیٛاکھ، "نہ حظ سَر، اینسٹاین چھُ قٲبِل زیادٕ۔" بیٛاکھ چھُ وَنان، "نہ حظ سَر، بیٛاکھ رامانوجن چھُ قٲبِل، سرینیواس رامانوجن چھُ قٲبِل۔" So this well-defined property breaks. So hence brilliant mathematician of the world is not a set. ٹھیٖک چھا؟ سو مےٚ باسان تۄہہِ آوُ یہِ سمجھ، سیٹ کیٛاہ گوٚو۔ سیٹس منٛز چھےٚ زٕ پراپرٹی، بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، سیٹس منٛز چھےٚ زٕ پراپرٹی سیٹس پٮ۪ٹھ گژھِ۔ Number 1 is a well defined and number second, it must be the collection of objects. Okay, so let us go towards the So let us go towards the another slide. So we will study now about a roster or tabular form. Actually, I am giving the brief introduction of sets, تاکہِ تۄہہِ بہٕ کَرٕ نہٕ یوٚتَن ایٚکٕسپلین پوٗرٕ پٲٹھۍ کینٛہہ، مطلب، سیٹس چیپٹر چھُنہٕ مےٚ پَرناوُن کینٛہہ۔ Actually, our topic is relations and functions, but you need know-how about sets. That's why I am going to deliver you some things about roster or tabular form and about further things which will come. Okay, now we will study about, أسۍ پَرو روسٹر فارم کیٛاہ گٔے یا ٹیبوٗلر فارم کیٛاہ گٔے، ٹھیٖک چھا؟ Okay, here I have written, in roster form all the elements of the set are listed. Roster form منٛز کیٛاہ چھِ أسۍ کران؟ اَتھ منٛز چھِ أسۍ پرٛٮ۪تھ کانٛہہ ایلیمنٹ ہاوان، پرٛٮ۪تھ کانٛہہ ایلیمنٹ چھِ أسۍ اَتھ منٛز ہاوان۔ The element is being separated by commas and enclosed within the braces. اَتھ منٛز کیٛاہ چھِ أسۍ کران؟ أسۍ چھِ سپریٹ کران ایلیمنٹ کاما سۭتۍ، لایک 2 چھُ مےٚ ییٚتٮ۪ن دیُتمُت، پَتہٕ چھُ کاما ترٛاوان، پَتہٕ 5، پَتہٕ 9۔ اوکے، سو روسٹر فارم منٛز کیٛاہ چھِ أسۍ کران؟ أسۍ چھِ ایلیمنٹ سٲری یِوان لیکھنہٕ اَتھ منٛز۔ ژےٚ 10 ایلیمنٹ آسنَے، ژےٚ 20 ایلیمنٹ آسنَے، ژےٚ 30 ایلیمنٹ آسنَے، ژےٚ چھِ تمام ایلیمنٹ لیکھٕنۍ۔ ایلیمنٹ کِتھ پٲٹھۍ چھِ لیکھٕنۍ؟ سو اَکہِ اَکہِ ییٚلہِ ژےٚ ایلیمنٹ لیوٚکھُتھ، تَمہِ پَتہٕ چھِ ژےٚ کاما سۭتۍ سپریٹ کَرُن سُہ، لایک this. کاما یوٚتَن چھِ، یِتھ پٲٹھۍ یوٚتَن چھِ یہِ 2 کاما 5، دٮ۪ن کاما 9۔ اوکے، یِتھ پٲٹھۍ چھِ یہِ کاما سۭتۍ سپریٹ کَرُن۔ تہٕ سٲری ایلیمنٹ چھِ اَسہِ لِسٹ کَرٕنۍ اَتہِ۔ اور بیٚیہِ کیٛاہ چھُ؟ اٮ۪نکلوز اِن the braces, یعنی کہِ برٛیکیٹَن منٛز چھِ یِم بنٛد تھاوٕنۍ۔ اوکے، لایک 2 کاما 5 کاما 9، اَتہِ چھِ ترٛےٚ ایلیمنٹ مےٚ لِسٹ کٔرمٕتۍ، اور ترٛٮ۪نوَے ہٲوۍ مےٚ اَتہِ، 2 تہِ، 5 تہِ تہٕ 9 تہِ، اور بیٚیہِ تھٲوِم تِم برٛیکٹَس منٛز۔ یہِ تھٲوِو، this is called the roster form, in which all the elements are listed. پرٛٮ۪تھ کانٛہہ ایلیمنٹ چھُ اَتھ منٛز پٮ۪وان لِسٹ اَسہِ کَرُن۔ Okay, now other property. اچھا، the order in which the elements are listed is immaterial. مطلب گوٚو، فار ایگزامپل، تُہۍ لیکھتو اکھ ایلیمنٹ 10 لٹہِ، یہِ یی توتہِ ماننہٕ یہِ چھُ اَکُے ایلیمنٹ، یہِ یی نہٕ ماننہٕ یہِ چھُ ترٛےٚ ایلیمنٹ کینٛہہ۔ فار ایگزامپل، مےٚ چھُ یوٚتَن ایگزامپل دیُتمُت 2 کاما 2 کاما 2 کاما 5 کاما 5 کاما 9 کاما 9۔ فار ایگزامپل، مےٚ چھُ 2 ترٛیٚیہِ لٹہِ لیوٗکھمُت، یہِ یی نہٕ ماننہٕ ترٛیٚیہِ لٹہِ کینٛہہ روسٹر فارم منٛز۔ روسٹر فارم چھےٚ وَنان order of the elements in which they are listed is immaterial. تُہۍ لیکھتو ژورِ لٹہِ ایلیمنٹ کانٛہہ یا پانٛژھ لٹہِ لیکھتو، it will be said that it is only one element. سمجھ چھا یِوان؟ کیٛاہ؟ اگر مےٚ یوٚتَن 2 کاما 2 کاما 2 ترٛیٚیہِ لٹہِ لیوٗکھ، یہِ توتہِ مانہِ یہِ چھُ اَکی لٹہِ۔ یِتھَے پٲٹھۍ اگر مےٚ 5 کاما 5 دۄیہِ لٹہِ لیوٗکھ، یہِ توتہِ مانہِ یہِ چھُ اَکی لٹہِ۔ یِتھَے پٲٹھۍ اگر 9 کاما 9 مےٚ دۄیہِ لٹہِ چھُ، توتہِ اَکی لٹہِ۔ یعنی کہِ ریسپیکٹ، اَسہِ چھُ باسان یوٚتَن یِم کٔژ ایلیمنٹ آیہِ، ترٛےٚ زٕ گٔے پانٛژھ، زٕ گٔے ستھ ایلیمنٹ، مگر یِم چھِنہٕ ستھ ایلیمنٹ کِہیٖنۍ۔ یہِ چھےٚ roster form because all the elements are listed، یَتھ منٛز چھُ پرٛٮ۪تھ کانٛہہ ایلیمنٹ اَسہِ لِسٹ کوٚرمُت، بیٚیہِ سپریٹڈ باے کاماز، اور بیٚیہِ چھِ اٮ۪نکلوزڈ باے کلوزڈ برٛیسز اَسہِ منٛز تھٲومٕتۍ، یعنی کہِ برٛیکٹَن منٛز چھِ أسۍ یِم بنٛد تھٲومٕتۍ۔ مگر یوٚتَن وَنو نہٕ أسۍ یہِ چھےٚ roster form, I said that this is a roster form or tabular form, but ییٚتہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ یِم چھِ کٔژ ایلیمنٹ، ستھ ایلیمنٹ، نہ، یِم چھِ ترٛےٚ ایلیمنٹ۔ سو یوٚتَن چھِ مےٚ یہِ پراپرٹی تھٲومٕژ، the order in which elements are listed is immaterial، یعنی کہِ تُہۍ اگر ایلیمنٹ لیکھِو روسٹر فارم منٛز 10 لٹہِ تہِ، یہِ ماننہٕ توتہِ اَکوے ایلیمنٹ۔ I hope تۄہہِ آو یہِ سمجھ یوٚتامَتھ۔ ٹھیٖک چھا؟ سو تھوڑا پَکو أسۍ بیٚیہِ پَہَم برونٛٹھ پَہَم۔ So this is roster form یا ؤنۍ توس أسۍ ٹیبُلر فارم۔ سو اَتھ منٛز کیٛاہ چھُ؟ پرٛٮ۪تھ کانٛہہ ایلیمنٹ چھِ أسۍ اَتھ منٛز لِسٹ کَران۔ بیٛاکھ پراپرٹی کیٛاہ تھٲیِو تُہۍ یاد روسٹر فارم ہٕنٛز، کہِ اگر اَتھ منٛز أسۍ اَکھ ایلیمنٹ 10 لَٹہِ لیکھو یا 20 لَٹہِ تہِ لیکھو یا 30 لَٹہِ تہِ لیکھو، یی توتہِ ماننہٕ یہِ چھُ اَکوے ایلیمنٹ۔ لایک مےٚ دِژ ایگزامپل یوٚتَن، 2 کاما 2 کاما 2 کاما 5 کاما 5 کاما 9، یِم ماننہٕ توتہِ یِم چھِ ترٛےٚ element. So number of elements here is only three. These are not seven. Okay? So let us go towards another form. اچھا، وۄنۍ ؤنِو تُہۍ، کینٛہہ سٹوٗڈنٛٹ وَنہِ، "سر، اَسہِ نہ حظ آو نہٕ سَمجھی، اگر حظ روسٹر فارم ٲس اَسہِ، اَسہِ کیٛاہ ضوٚرَتھ پیٚیہِ اَسہِ کَمہِ فارمہِ ہِنٛز؟" لایک یُس مےٚ ووٚن، اینڈ سیٹ بِلڈر فارم یوٚتَن۔ یُس یہِ سیٹ بِلڈر فارم چھِ یوٚتَن، اَسہِ کیٛاہ ضوٚرَتھ پیٚیہِ سر سیٹ بِلڈر فارم؟ اگر اَسہِ روسٹر فارم حظ وۄنۍ پوٚر اَسہِ یوٗز، روسٹر فارم چھِ اَسہِ، اَسہِ کیٛاہ ضوٚرَتھ پیٚیہِ سیٹ بِلڈر؟ وٕچھ مسلہٕ کیٛاہ گوٚو کھڑا، مسلہٕ گوٚو کھڑا۔ There was a thing, for example, let us take the example of real numbers. اگر أسۍ ریئل نمبر نِمو، کیٛاہ ریئل نمبر ہیٚکِوٕ تُہۍ ہٲوِتھ روسٹر فارم منٛز؟ یہِ چھُ تُہنٛدِ خٲطرٕ کوسچن۔ تُہۍ ؤنۍزیو مےٚ، کیٛاہ can we list all the real numbers in the roster form or tabular form? ٹھیٖک چھا؟ کیٛاہ أسۍ ہٮ۪کوٕ ریئل نمبرس ہٲوِتھ، سٲری ریئل نمبرس ہٲوِتھ روسٹر فارم یا ٹیبُلر فارم منٛز؟ یہِ چھُ تُہنٛدِ خٲطرٕ کوسچن، مےٚ دیٖزیو جواب۔ I will give the answer in the next lecture. ٹھیٖک چھا؟ تہٕ وجہ اوس یِہوٚے کہِ تِکیٛازِ ریئل نمبرز ہٮ۪کہِ نہٕ أسۍ ہٲوِتھ روسٹر فارم منٛز کِہیٖنۍ۔ وجہ چھُ یِہوٚے، because we were unable to list all the elements of the real numbers. ٹھیٖک چھا؟ سو that's why یہِ درٛاے اکھ خٲمی روسٹر فارم کہِ اَسہِ ہیٚکہِ نہٕ ریئل نمبرز ہٲوتھٕے اَتہِ۔ ریئل نمبر ہیٚکہِ نہٕ أسۍ ہٲوتھٕے۔ That's why کہِ اَسہِ أنۍ بدل اکھ فارم۔ تۄہہِ آسیو یہِ پوٚرمُت، کٲنٛسہِ آسہِ پوٚرمُت، انشاءاللہ بہٕ پرناو یہِ سیٹس اصل پٲٹھۍ۔ بٹ وٕنکیٚس چھُ مےٚ topic relation functions. That's why کہِ بہٕ چھُس وٕنکیٚس شارٹ شارٹ کران تۄہہِ تھوڑا ریمایِنٛڈ کہِ تۄہہِ کیٛاہ چھُو سیٹسن رِلیٹڈ پوٚرمُت آسیو یا نہ آسیو پوٚرمُت، انشاءاللہ بہٕ پرناو یہِ۔ But still for this time, I am just giving a brief introduction. So اکھ مین خٲمی روٗز اَتھ کہِ روسٹر فارم منٛز ہیٚکہِ نہٕ اَسہِ ریئل نمبرز ہٲوِتھ کِہیٖنۍ۔ That was the biggest disadvantage in the roster form. اسی لیے ہمارے پاس کیا آئی؟ اس لیے ہمارے پاس آئی set builder form. That's a real reason کہِ روسٹر فارم منٛز کیٛاہ پرابلم آیہِ۔ روسٹر فارم منٛز آیہِ یِہے پرابلم کہِ that we were unable to list all the elements of real numbers. یعنی کہِ ریئل نمبر اگر تۄہہِ نمبر سسٹم چھُ، سُہ ہیٚکہِ نہٕ لِسٹ کٔرِتھ۔ فار ایگزامپل، کیٛازِ ہیوٚک نہٕ لِسٹ کٔرِتھ؟ بہٕ وَنہٕ تہِ وۄنۍ آنسرٕے۔ لایک، اگر أسۍ 2 چھُ real number, let us suppose، یوٚتَن چھُ مےٚ 2 لیوٗکھمُت، یہِ چھُ real number. Next real number کیٛاہ لیکھٕ بہٕ؟ تِکیٛازِ روسٹر فارم منٛز چھےٚ پرٛٮ۪تھ کانٛہہ ایلیمنٹ لِسٹ کَرُن۔ That's a real thing کہِ 2 پَتہٕ کُس ریئل نمبر لیکھَن بہٕ؟ 2 پَتہٕ چھِ، سر وَنہِ مےٚ، سر، 2 پَتہٕ حظ یی، اَکھ وَنہِ مےٚ، سر، 3 حظ یی۔ مےٚ مون، مگر 2 تہٕ 3 درمیان چھِ infinite number of real numbers. Like 2 پَتہٕ یی 2.1 تہِ۔ سر، بیٛاکھ لٔڑکہٕ وَنہِ، نہ حظ سر، 2.1 کَتہِ حظ یی؟ 2.001 تہِ حظ چھُ۔ بیٛاکھ وَنہِ 2.003 تہِ چھُ۔ بیٛاکھ وَنہِ 2.005 تہِ چھُ۔ گوٚو مسلہٕ کیٛاہ گوٚو کریٹ کہِ because between any two real numbers there are infinite number of numbers. So roster form منٛز چھِ، مگر روسٹر فارم چھِ وَنان کہِ مےٚ دِیِو سا پرٛٮ۪تھ کانٛہہ ایلیمنٹ لِسٹ کٔرِتھ۔ مسلہٕ گوٚو کھڑا کہِ between two real numbers there are infinite number of real numbers. تہٕ تُہۍ کِتھ پٲٹھۍ دِیِو اکھ اِنفِنایٹ ییٚلہِ نمبرز روزن، تُہۍ کِتھ پٲٹھۍ دِیِو سُہ تیٚلہِ ہٲوِتھ روسٹر فارم منٛز؟ That is impossible. مےٚ چھُ باسان تۄہہِ چھُ یِوان یہِ سمجھ میٲنۍ کَتھ۔ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، فار ایگزامپل، یوٚتَن اگر مےٚ 2 نمبر چھُ، 2 پَتَن کُس چھُ next real number? For example, اگر تۄہہِ ؤنِو نیٚبرٕ کَنہِ کانٛہہ، کیٛاہ ریئل نمبر ہٮ۪کو أسۍ روسٹر فارم منٛز أنِتھ؟ Can we write real numbers in the roster form? No, it is impossible, because اگر بہٕ نمبر 1 پٮ۪ٹھ سٹارٹ کَرٕ یا نمبر 0 پٮ۪ٹھ start, what will be the next real number? That is impossible to say, because between two numbers there are infinite number of the real numbers. یعنی کہِ اگر بہٕ 2 چھُس لیکھان گۄڈٕ، 2 پَتہٕ کُس ریئل نمبر یی، that's impossible to say. Like اَمہِ پَتہٕ یی 2.001 تہِ، بیٛاکھ وَنہِ سر 2.00001، بیٛاکھ وَنہِ 2.0000001۔ ٹھیٖک چھا؟ So we can't list the real numbers in the roster form. It is impossible. اَمی وجہ سۭتۍ آیہِ اَسہِ کۄس form? Set builder form. Okay, مےٚ چھُ باسان تۄہہِ آو یوٚتام سمجھ۔ مےٚ چھُ باسان بہٕ کَرٕ ییٚتی سٹاپ، کینٛہہ چھُنہٕ، آز کَرٕ بہٕ شارٹ ویٖڈیو، بہٕ کَرٕ فٔردَر اَمہِ پَتہٕ تۄہہِ ڈِسکشَن سٹارٹ اَتھ پٮ۪ٹھ، سیٹ بِلڈَر فارم کیٛاہ گٔے۔ اَسہِ چھُ ایٚکچُؤلی واتُن کارٹیزن پروڈکٹَس پٮ۪ٹھ، and further we will go through the relations and functions اِنشاء اللہ۔ ٹھیٖک چھا؟ I will stop here. تہٕ اگر تۄہہِ کوسچنز آسَن کینٛہہ، you tell me those questions in the comment section. اگر تۄہہِ کینٛہہ تہِ کوسچن آسہِ، کانٛہہ تہِ ڈاوُٹ آسہِ، کانٛہہ تہِ پرابلم آسہِ، I will give the answers. ٹھیٖک چھا؟ تو مےٚ ؤنِو تُہۍ کیٛاہ پرابلم کَتٮ۪ن روٗز، سمجھ آوا؟ ٹھیٖک چھا؟ So provide me your feedback. انشاء اللہ فٔردر کرو أسۍ لیکچرز بیٚیہِ کنٹِنیو، انشاء اللہ نیکسٹ ڈے وَنہٕ بہٕ بیٚیہِ۔ تو ییٚتہِ پٮ۪ٹھ روسٹر اینڈ ٹیبُلر فارمس کرٕ بہٕ سٹاپ، تہٕ انشاء اللہ next will be set builder form. Okay, السلام علیکم۔